شیٚیِمہِ جمٲژ باپتھ کٲشُر، ٹاٹھیو بچو۔ آز پرو أسۍ سونٛتھ۔ سون عنوان چھُ آزٕ سونٛتھ۔ کھُلٲیِو گوٚبرو کِتاب تہٕ صفحہ نمبر چھُ 44۔ سونٛتھ۔ لر گٔے مکان، نیٚنٛدرِ ہتٮ۪ن گوٚو وَن، نیٚنٛدرِ ہتٮ۪ن چھُ وُزناوان سونٛتھ۔ پانٛژال گوٚو بال۔ کُلۍ پتہٕ کُلۍ آو رنٛگ چھٔکراوان۔ تھرِ پتہٕ تھرِ مُشکاوان آو، لرِ پتہٕ لرِ ژاو بر مٕژراوان۔ سونٛتھ آو، گُل پھٔلراوان آو، باغن منٛز ژاو داغ بٔلراوان، نیٚنٛدرِ ہتٮ۪ن وُزناوان آو۔ پانٛژالن ہُنٛد ڈٮ۪کہٕ وٕشناوان۔ سونٛتھ آو، گُل پھٔلراوان آو، یمبٕر زلٮ۪ن نَے مَس مٕژراوان، لولہٕ ہتٮ۪ن کوسُم چھاوان آو، جانوارن ساز ہیٚچھناوان۔ سونٛتھ آو، گُل پھٔلراوان آو۔